اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد ژوٗرمہِ جمٲژ ہٕنٛز اردوٗ ٹیٖچر حبیب اللہ ڈار، UPS سوٗجرو پٮ۪ٹھ۔ پیارے بچو، آز چھِ اَسہِ نٔو لیسن پرٕنۍ، ییٚمیُک ناو چھُ راستے چلنے کے قاعدے، یعنی وَتہٕ پَکنٕکۍ کٕم کٕم طریٖقہٕ چھِ، یِم چھِ اَسہِ پَرٕنۍ آز۔ تہٕ پیارے بچو، تُہۍ تہِ کھُلٲیِو پَنٕنۍ کِتاب، بہٕ پَرٕ، تُہۍ تہِ دِیِو اوکُن دھیان۔ سبقس چھُ اَسہِ ناو راستے چلنے کے قاعدے۔ بچو، آئیے آج ہم سڑک پر آمد و رفت کے کچھ قاعدے سیکھیں گے۔ دَپان بچو، ؤلِو یِیِو آز وٕچھو أسۍ سڑکہِ پٮ۪ٹھ پکنس خٲطرٕ کٕم کٕم قٲیدٕ چھِ۔ استاد کی زبانی یہ سن کر سبھی بچے چپ چاپ کان دھر کے سننے لگے۔ دَپان ییٚلہِ ہسا شُریو بوٗز، آز چھُ اَسہِ پَرُن سڑکہِ پَکنٕکۍ کینٛہہ قٲیدٕ، تہٕ سٲری بَچہٕ ہسا آے ژھۄپہٕ کٔرِتھ بِہِتھ تہٕ لٔگۍ اُستادَس کُن دھیان دِتھ بوزنہِ۔ استاد نے نرم اور شیریں لہجے میں یوں کہنا شروع کیا۔ دَپان اُستادَن ہسا کوٚر نرم لہجس منٛز وَنُن سٹارٹ۔ تہٕ کیٛاہ ووٚنُن؟ دوستو، سڑک پر عام طور پر پیدل چلنے والوں اور گاڑیوں کی آمد و رفت زیادہ ہوتی ہے۔ دوٚپنَس، دوستو، یِم ہسا سڑکہٕ چھِ، یِمَن پٮ۪ٹھ چھِ لوٗکَن ہُنٛد پیدل چلنُک بیٚیہِ گاڑٮ۪ن ہُنٛد آمد و رفت زیادٕ آسان۔ اس لیے حادثوں کا زیادہ امکان ہوتا ہے۔ دَپان تَوَے ہسا چھِ حٲدثہٕ گژھنُک، یعنی یَتھ أسۍ وَنان چھِ ایکسیڈنٹ گژھنُک زیادٕ امکان آسان۔ ان حادثوں اور ان کے نقصانات سے بچوں کی خاطر کچھ قاعدے مقرر ہیں۔ دَپان چھِس، یِمو حٲدثو نِش بچنہٕ خٲطرٕ کینٛہہ قٲیدٕ چھِکھ بنٲومٕتۍ، یُتھ نہٕ ایکسیڈنٹ گژھن کینٛہہ، جن پر عمل کرنا ضروری ہے، یِمن پٮ۪ٹھ اَسہِ عمل کرُن ضروٗری چھِ۔ اگر ہم گاڑی چلا رہے ہیں تو بھیڑ کا خیال رکھ کر گاڑی کو آہستہ چلانا ہوگا۔ دَپان اگر ہسا أسۍ گٲڑۍ چلاوان چھِ، اَسہِ پَزِ خیال تھاوُن کہِ نہ بھیڑ چھِ، اَسہِ پَزِ گٲڑۍ لوٚت لوٚت پَکناوٕنۍ۔ ہم گاڑی چلاتے ہوئے یا پیدل چل رہے ہوں، ہمیشہ بائیں جانب رہ کر چلیں۔ دَپان أسۍ یا گٲڑۍ آسو چلاوان یا أسۍ پیدل آسو پَکان، اَسہِ پَزِ بائیں جانب پَکُن۔ سڑک پار کرنی ہو یا چوراہے پر مڑنا ہو تو دائیں بائیں اچھی طرح دیکھ کر مڑیں۔ دَپان اگر ہسا اَسہِ سڑک آسہِ پار کَرٕنۍ یا اورٕ یور آسہِ گژھُن، تیٚلہِ ہسا پَزِ دٔچھُن کھووُر اَصٕل پٲٹھۍ نظر دِنۍ۔ چوراہوں پر تعینات ٹریفک پولیس کی ہدایت کی پابندی کریں۔ دَپان یِم ہسا چوراہے چھِ وَنان، منٛزٕ باگ چھِ آسان پُلسہٕ وول بِہِتھ، ٹریفک پُلسہٕ وول، یِم تِم ہدایت آسان دِژمٕتۍ کِتھ کٔنۍ پٔکِو، تَتھ پٮ۪ٹھ پَزِ اَسہِ پوٗرٕ پٲٹھۍ عمل کَرُن۔ تہٕ پیارے بچو، آز پوٚر راستے چلنے کے قاعدے اکھ پیرا۔ انشاءاللہ نیکسٹ آف لاین کلاس منٛز پَکو أسۍ برٛونٛہہ کُن۔ تیٖتِس کالَس بِہِو خۄدایَس حوالہٕ۔